السلام علیکم، آز پرو أسۍ تھٲرڈ لا آف موشن۔ تۄہہِ آسِوٕ بوٗزمُت زِ to every action there is an equal and opposite reaction۔ یُس زن گۄڈٕنیُک لا تہٕ سیکنڈ لا چھُ، تِم چھِ اَسہِ وَنان زِ اکھ فورس کِتھ پٲٹھۍ چھُ اَکہِ چیٖزٕچ موشن کران چینج، تہٕ بیٚیہِ فورسٕچ ڈیفِنیشن۔ تہٕ ترٛیٚیِم اکھ وٕچھو أسۍ ڈایریکشن مُتعلِق۔ یُس زن تھٲرڈ لا آف موشن چھُ، یہِ چھُ وَنان ییٚلہِ ہسا اکھ باڈی ایٚگزٲرٹ کرِ کانٛہہ فورس أکِس اوبجیکٹس پٮ۪ٹھ، یُس زن بیٛاکھ اوبجیکٹ آسہِ، سُہ تہِ ہسا چھُ کران اِکولی تیوٗتاہ فورس تٔمِس پٮ۪ٹھ ایٚکٹ۔ گوٚو، یُس زن یہِ فورس چھُ اَسہِ آسان، یُس زن یہِ أکِس اوبجیکٹس چھِ أسۍ وَنان، اَتھ چھِ أسۍ وَنان ایٚکشن، تہٕ بیٛاکھ یُس زن اوبجیکٹ فورس کرِ ایٚکٹ، تَتھ چھِ أسۍ وَنان رِیَکشن۔ گوٚو، یُس زن یہِ دِمو بہٕ ایٚگزامپٕل اکھ، اگر تۄہہِ وٕچھمُت آسِوٕ، ییٚلہِ فُٹ بال میچ آسِوٕ تۄہہِ کُنہِ ساتہٕ وٕچھمُت، تَتھ منٛز کیٛاہ چھُ گژھان؟ تَتھ منٛز چھِ دۄن پٕلیرَن پانہٕ ؤنۍ ٹَکَر گژھان، تَتھ منٛز چھِ دۄنوٕنی لَگان۔ تَمیُک مطلب کیٛاہ گوٚو؟ تَمیُک مطلب گوٚو، یُس زَن یہِ اِمپیکٹ چھُ، یہِ چھُ میوٗچوَل، مطلب یہِ چھُ دۄنوٕنی چھُ اَمیُک اِفیکٹ گژھان۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ چیٖز زِ یہِ چھُنہٕ ضروٗری کینٛہہ زِ اگر اَسہِ اَکھ اوبجیکٹ آسہِ، تَتھ کَرو أسۍ کٲم، یُس زَن یَتھ أسۍ اِکوَل اینڈ اَپوزِٹ ییٚلہِ أسۍ وَنان چھِ، یہِ چھُنہٕ یِتھ پٲٹھۍ آسان اِکوَل اینڈ اَپوزِٹ کینٛہہ زِ مطلب ایٚکسَلریشَن تہِ گژھِ برابر تَتھ اوبجیکٹَس۔ نہ، فار ایٚگزامپٕل، اگر زٕ گاڑِ چھِ پانہٕ ؤنۍ ٹَکران، اَکھ چھِ ٹرٛک، بیٛاکھ چھِ لۄکٕٹ کار، یِم چھِ پانہٕ ؤنۍ ٹَکران، اَتھ منٛز چھُ زیادٕ نۄقصان یا زیادٕ دوٗر چھِ ژَلان کۄس؟ یُس زَن لۄکٕٹ گٲڑۍ چھِ آسان۔ گوٚو، اَتہِ دۄنوٕنی لوٚگ ٹَکَر، دۄنوٕنی گوٚو اِمپیکٹ، دۄنوٕنی چھُ اَمیُک اِکوَل اینڈ اَپوزِٹ چھُ یہِ، مگر یہِ کَتھ پٮ۪ٹھ چھُ اَسہِ کَران ڈِپٮ۪نٛڈ؟ یہِ چھُ کَران ماسَس پٮ۪ٹھ تہِ ڈِپٮ۪نٛڈ تہٕ أمۍ سٕنٛز ویلاسِٹی پٮ۪ٹھ تہِ ڈِپٮ۪نٛڈ۔ گوٚو، یوٗتاہ زیادٕ کُنہِ ماس آسہِ زیادٕ، تَمہِ سۭتۍ کیٛاہ گژھِ؟ تَتھ گژھِ ایٚکسَلریشَن کَم۔ تٔتھۍ چھِ أسۍ یُس پَتہٕ بیٛاکھ اَسہِ برونٛٹھ کُن لا پَرو، یَتھ أسۍ وَنان چھِ law of conservation of momentum، تہٕ یُس زَن مومٮ۪نٹَم چھُ، تَمیُک روزان کانسٹنٹ۔ گوٚو، زٕ چیٖز چھِ اَسہِ یَتھ منٛز یاد تھاوٕنۍ۔ اَکھ چھُ تھاوُن یاد، یِم فورسٕز ہسا چھِ آسان، فورسٕز چھِ آسان یِم ایٚکٹ چھِ کران، action reaction pair, these forces are equal and opposite۔ کیٛاہ چھِ آسان اَکھ؟ اَکھ چھِ آسان یِم اِکوَل، بیٚیہِ چھِ آسان یِم اَپوزِٹ۔ اگر اَکھ باڈی چھِ ییٚتٮ۪ن، بیٛاکھ باڈی چھِ ییٚتٮ۪ن، یِم چھِ پانہٕ ؤنۍ کران اَکھ أکِس پٮ۪ٹھ فورس ایٚکٹ، فار ایٚگزامپٕل، یِم چھِ پانہٕ ؤنۍ کۄلایڈ کران۔ اگر یہِ چھُ یَتھ پٮ۪ٹھ فورس کران ایٚکٹ، یہِ چھُ اے باڈی، یہِ چھِ بی باڈی، فورس چھُ یہِ کران یَتھ پٮ۪ٹھ ایٚکٹ AB، FAB، یُس زَن ییٚمہِ سایڈٕ چھُ فورس اَتھ کران ایٚکٹ، یہِ کیٛاہ چھُ کران ایٚکٹ؟ یہِ چھُ کران FBA۔ یُس أسۍ وَنان چھِ، یُس زَن فورس ایٚکٹِڈ اَپان AB یا force acted by AB is equal to force by BA۔ Minus چھُ اَمہِ موٗجوٗب ہاوان، یُس ہسا أمۍ سٕنٛز ڈایریکشن چھِ آسان، سُہ چھِ آسان opposite to the force applied by AB۔ مطلب، یُس زَن یہِ چھُ آسان یہِ فورس پانہٕ ؤنۍ برابر، یہِ تہِ چھُ تَتھ پٮ۪ٹھ تیوٗتاہ فورس کران ایٚکٹ، یہِ تہِ چھُ تیوٗتاہ فورس کران ایٚکٹ، مگر یہِ چھُ آسان اَپوزِٹ، ڈایریکشن چھِ آسان اَمِچ اَپوزِٹ۔ تۄہہِ چھو پَے زِ فورسَس منٛز چھِ ڈایریکشن اِمپاٹنٹ، کیٛازِکہِ یہِ چھِ ویکٹر کانٹِٹی۔ یِتھَے پٲٹھۍ دوٚیِم پویِنٛٹ کیٛاہ چھُو تۄہہِ تھاوُن یاد، یُس زَن اِمپاٹنٹ پویِنٛٹ چھُ؟ یُس زَن یہِ فورس چھُ آسان، یہِ فورس کیٛاہ چھُ آسان؟ The forces act on two different objects۔ یُس زَن چھُ آسان، یُس أسۍ وَنان چھِ ایٚکشن رِیَکشن پِیر، یہِ کَتھ پٮ۪ٹھ چھُ گژھان؟ ٹوٗ ڈِفرنٹ اوبجیکٹٕز۔ گوٚو، زٕ ڈِفرنٹ اوبجیکٹ گژھن آسٕنۍ اَتھ خٲطرٕ۔ یہِ گوٚو، یہِ چھُ ضروٗری اکھ چیٖز۔ اگر تۄہہِ کُنہِ، اکھ باڈی چھِ اکھ، سُہ چھِ کران بیٚیِس باڈی پٮ۪ٹھ فورس ایٚکٹ، گوٚو اَتھ منٛز گژھن زٕ ڈِفرنٹ باڈیٖز آسنہِ، زٕ ڈِفرنٹ اوبجیکٹ آسٕنۍ۔ یہِ چھُ دوٚیِم چیٖز۔ وۄنۍ چھِ واریاہ کینٛہہ ڈے ٹُو ڈے لایفہِ منٛز ایٚگزامپٕل، یَتھ پٮ۪ٹھ تۄہہِ تَرِ فِکرِ زِ یہِ ہسا چھُ پٔزی پٲٹھۍ آسان۔ ساینسَس منٛز چھُ اکھ، یُس زَن أسۍ کُنہِ چیٖزَس لا وَنو، یہِ چھُ آسان long term observation and experimentation۔ اگر تۄہہِ اکھ سپرِنٛگ اکھ نِمہٕ بہٕ، یُس ٹیکسٹ بُک منٛز ایٚگزامپٕل چھِ دِتھ۔ سپرِنٛگ، اگر تۄہہِ وٕچھُن آسہِ، یہِ فورس چھا پٔزی پٲٹھۍ اِکوَل تہٕ اَپوزِٹ آسان، یُس زَن اکھ سایڈ چھُو تۄہہِ سپرِنٛگ ہُنٛد تھاوُن، سُہ چھُ تھاوُن کُنہِ والَس کُن گٔنٛڈِتھ۔ یُس زَن بیٛاکھ سایڈ چھُ تھاوُن، یِم چھِ تھاوٕنۍ پانہٕ ؤنۍ یَتھ کُن، یَتھ کُنڈَس کُن کٲشِر پٲٹھۍ، پَتہٕ چھُ یَتھ یورٕ لَمہٕ ہیوٚن۔ یُتھُے تُہۍ یَتھ لَمہٕ ہیٚیِو، تَمیُک مطلب گوٚو تُہۍ چھِو یَتھ کانٛہہ نَتہٕ کانٛہہ فورس کران ایٚکٹ پانَس کُن۔ یُتھُے تُہۍ پانَس کُن یَتھ فورس ایٚکٹ چھِو کران، اَتھ چھِ سکیل اَکھ لٔگِتھ۔ یَتھ چھِ سکیل اَکھ لٔگِتھ، تَمیُک مطلب گوٚو، کیٛازِ یُس زَن یہِ وَنان چھُ لا، یہِ ہسا چھُ، یُس زَن فورس آسہِ اِکوَل تہٕ اَپوزِٹ، تَمیُک مطلب گوٚو، اگر یَتھ یِکُن چھُ کران کانٛہہ اِنسان FAB force act, گوٚو تَمیُک مطلب گوٚو، یُس زَن یہِ وال چھُ، یہِ کیٛاہ گژھِ کَرُن؟ وال تہِ گژھِ کَرُن اَتھ، یہِ تہِ گژھِ کَرُن، مطلب، یہِ تہِ گژھِ کَرُن اَکھ فورس اَکھ ایٚکٹ، یِم زَن پانہٕ ؤنۍ کیٛاہ گژھن؟ پانہٕ ؤنۍ گژھن یِم آسٕنۍ برابر۔ گوٚو، یُتھُے تُہۍ یہِ سکیل وٕچھِو، ییٚتھٮ۪ن تُہۍ سکیل، یُس زَن سکیلہِ ہُنٛد میگنِچوٗڈ چھُ، خٲلی ڈایریکشن یوت اَپوزِٹ، مگر یُس زَن میگنِچوٗڈ چھُ ییٚتھٮ۪ن، یہِ کیٛاہ چھُ؟ سکیل ہُنٛد یُس میگنِچوٗڈ چھُ، سُہ چھُ برابر۔ بیٛاکھ ایگزامپل یُس زَن چھُ رِکایل آف the گن، یَتھ منٛز کیٛاہ چھُ، ییٚلہِ اکھ بُلٮ۪ٹ چھِ فایر کران أسۍ أکِس گنہٕ سۭتۍ چھِ أسۍ بُلٮ۪ٹ کران فایر، یُس زَن اِنسان ییٚمِس اَتھِ سُہ آسان چھُ سُہ گن، سُہ چھُ تھوڑا پتھ کُن یِوان لاینہٕ۔ گوٚو تٔمِس چھُ سُہ یِہوٚے سُہ جٔرٕک ہِش مطلب موٗمٮ۪نٛٹ گژھان۔ سُہ کیٛازِ چھُ گژھان؟ سُہ چھُ گژھان رِکایل آف the گن۔ یُس زَن یہِ بُلٮ۪ٹ چھُ، بُلٮ۪ٹ چھُ بِلکُل برونٛٹھ کُن، برونٛٹھ کُن چھُ تٔمِس یۄس زَن سپیٖڈ آسان، سُہ چھُ برونٛٹھ کُن فورس کران ایکٹ، تہٕ یُس زَن، کیٛازِکہِ اِکوَل اینڈ اَپوزِٹ رِیَکشَن چھِ، اَمہِ سۭتۍ کیٛاہ چھُ گژھان، یُس زَن یہِ گَن چھُ آسان، أمۍ سٕنٛز چھِ رِکایل ویلاسٹی چھِ آسان پَتھ کُن۔ تَوَے چھُ گژھان کٲم، تَوَے چھُ یہِ دَپان، ییٚلہِ ہسا فایر آسہِ کَرُن، تَمہِ ساتہٕ چھُ پٮ۪وان، یُس زَن یہِ گَن چھُ، تِم پھیٚکِس کُن تھاوان، تِم چھِ اَتھ سۭتۍ تھاوان۔ تِم چھِ اَمہِ سۭتۍ کیٛاہ کران کٲم، تِم چھِ یُس زَن یَکھ، فار ایٚگزامپٕل، اگر أسۍ وَنو، یہِ ہسا چھِ ایٚکشَن پیَر یُس زَن چھُ، سُہ چھُ بُلٮ۪ٹ، تہٕ یہِ چھُ رِیَکشَن پیَر چھِ سٲنۍ باڈی تہٕ بیٚیہِ رِکایل ییٚمۍ سٕنٛز۔ تہٕ یہِ اَمہِ سۭتۍ کیٛاہ چھُ گژھان کٲم، اوٚوَر آل ماس چھُ گژھان باڈی ہُنٛد اِنکرٛیٖز۔ یہِ مطلب أسۍ چھِ یہِ، یُس زَن یہِ چھُ آسان، گَن چھُ آسان پٔتِم سایڈ چھُ آسان، یہِ چھِ أسۍ برابر پنٛنِس پانَس سۭتۍ تھاوان۔ اَمہِ سۭتۍ کیٛاہ چھُ گژھان، یہِ چھُ بَنان اَکُے سِسٹَم اَکھ، اِنسان تہِ چھُ یَتھ سۭتۍ یِوان یِتھ پٲٹھۍ۔ مٲنۍتو تُہۍ، اَمہِ سۭتۍ چھُ یُس زَن یہِ اوٚوَر آل ماس چھُ گژھان اِنکرٛیٖز۔ گوٚو اَسہِ چھِ پَتہ یُس زَن مومٮ۪نٹَم چھُ اوٚوَر آل روزان کانسٹنٹ، سُہ پَرو أسۍ اَمہِ پَتہٕ۔ تہٕ اَمہِ سۭتۍ کیٛاہ چھُ گژھان کٲم، یُس زَن اِمپیکٹ چھُ آسان، یُس زَن أکِس اِنسانَس چھُنہٕ زیادٕ دَکہٕ لَگان کینٛہہ، مطلب یہِ فورس چھُ گژھان ڈِسٹرٛبیوٗٹ، مٲنۍتو فورس چھُ اوٚوَر آل چھِ ایٚکسِلریشَن گژھان کَم، ویلاسٹی چھِ مطلب گژھان کَم۔ بیٚیہِ آسِوٕ تۄہہِ یِتھَے پٲٹھۍ بیٛاکھ اَکھ ایٚگزامپٕل وٕچھمُت، یُتھُے تۄہہِ کُنہِ ساتہٕ آسِوٕ نایہِ کھٔتمٕتۍ، نایہِ منٛز کیٛاہ چھُ گژھان کٲم، نایہِ منٛز چھُ گژھان کٲم، یُتھُے تَتھ منٛز تُہۍ کھۄر چھُو ترٛاوان، سُہ چھُ ژَلان اُکُن، سُہ چھُ پَتھ کُن ژَلان۔ یِتھ پٲٹھۍ اگر تُہۍ یہِ وٕچھِو، یِتھ پٲٹھۍ اگر تۄہہِ وٕچھمُت آسِوٕ کُنہِ ساتہٕ، کیٛازِکہِ یُس زَن أسۍ چھِ برونٛٹھ کُن پَکان، گوٚو سون یُس زَن فورس چھُ، سُہ چھُ برونٛٹھ کُن گژھان ایٚکٹ، مگر یُس زَن اَسہِ ہۄتھ پٮ۪ٹھ کھۄر چھُ تھوٚومُت، تَمہِ سۭتۍ چھُ گژھان پَتھ کُن فورس ایٚکٹ، سُہ چھُ ژَلان پَتھ کُن بوٹ۔ یُس زَن أسۍ پَکان چھِ، اِنسان یُس أسۍ پَکان چھِ، یہِ کِتھ پٲٹھۍ چھُ مُمکِن آسان؟ یہِ تہِ چھُ اَکھ ایٚکشَن رِیَکشَن پیَر۔ أسۍ کیٛاہ چھِ کَران؟ أسۍ چھِ زٔمیٖنَس چھِ أسۍ پَتھ کُن دِوان دَکہٕ، سُہ کیٛاہ چھُ کَران؟ سُہ چھُ اَسہِ فاروٲڈ موشنہِ منٛز کَران پُش۔ مٲنۍتو تُہۍ۔ اَمہِ پَتہٕ یُس زَن اَسہِ پَرُن چھُ فاینَل ٹاپِک، سُہ کیٛاہ چھُ؟ سُہ چھُ conservation of momentum. Conservation of momentum. Momentum. Momentum ووٚنوٕ تۄہہِ مےٚ گۄڈٕنیتھٕے، یہِ چھُ آسان product of mass into velocity۔ گوٚو، یہِ گٔے تَریو تۄہہِ ییٚمہِ اِمیج سۭتۍ تَریو تۄہہِ یہِ واریاہ اَصٕل پٲٹھۍ فِکرِ۔ اگر أسۍ یُس زَن یہِ law of conservation of momentum وَنان کیٛاہ چھُ، اَتھ منٛز چھُ یہِ زِ اَسہِ نِش چھِ، فار ایٚگزامپٕل، اَسہِ نِش چھِ اَکھ زٕ بالہٕ چھِ اَسہِ نِش، أکِس چھُ ماس m1، ma، بیٚیِس چھُ ماس mb۔ یُس زَن یہِ ma چھُ، أمۍ سٕنٛز اِنِشِیَل ویلاسٹی چھِ ua تہٕ mb سٕنٛز اِنِشِیَل ویلاسٹی چھِ ub۔ گوٚو، یہِ چھُ بِفور کولیجن، کولیجن گوٚو نہٕ کینٛہہ۔ اَسہِ ہسا مون یُس زَن ویلاسٹی آف mu a، سُہ ہسا چھِ گرٛیٹر دین میوٗ b۔ تَمیُک مطلب گوٚو، اگر گۄڈٕنِچ بال زیادٕ فاسٹ چھِ پَکان ایز کَمپیٲرڈ ٹُو mb، یِمَن گژھِ کُنہِ نَتہٕ کُنہِ جایہِ ٹَکَر۔ گوٚو، یُتھُے یِمَن ٹَکَر چھُ گژھان، یُتھُے یِمَن کولیجن چھُ گژھان، گوٚو، یُس یہِ تہٕ یہِ، گوٚو، یِم چھِ اَکھ أکِس پٮ۪ٹھ کَران فورس ایٚکٹ۔ گوٚو، یِم کیٛاہ چھِ کَران اَکھ أکِس پٮ۪ٹھ فورس ایٚکٹ؟ اگر یہِ a چھُ، یہِ چھُ b۔ گوٚو، یُس زَن a چھُ کَران b یَس پٮ۪ٹھ ایٚکٹ فورس، تَتھ چھِ أسۍ وَنان FAB، یُس اَسہِ آلریڈی پوٚر۔ تہٕ یُس زَن b چھُ کَران a یَس پٮ۪ٹھ فورس ایٚکٹ، تَتھ چھِ أسۍ وَنان FBA۔ کیٛاہ چھِس وَنان؟ FBA۔ گوٚو، یُتھُے یِم پانہٕ ؤنۍ ٹَکرن، گوٚو، ٹَکرن پَتہٕ گژھِ یِمَن سپیٖڈ چینج۔ کیٛاہ گژھٮ۪کھ؟ Speed change. مطلب، یۄس یِمَن گۄڈٕنٮ۪تھ ٲس سپیٖڈ، سۄے روزِ نہٕ کینٛہہ۔ گوٚو، یہِ چھُ ڈِپٮ۪نٛڈ کَران، یہِ کَمہِ ٹایپُک کولیجن آسہِ۔ یُتھُے تُہۍ برونٛٹھ کُن پٔرِو، elastic collision, in elastic collision. Elastic کولیجنَس منٛز چھُنہٕ چینج گژھان کینٛہہ سپیٖڈ۔ یہِ گۄڈٕنٮ۪تھ ٲس، یہِ چھِ آسان پَتہٕ تہِ۔ مگر اِن اِلاسٹِک کولیجن، جنرلی یِم زَن ڈے ٹُو ڈے لایفہِ منٛز کولیجنٕز چھِ آسان، تِم چھِ آسان اِن اِلاسٹِک کولیجن۔ گوٚو، تِمَن منٛز چھِ گژھان سپیٖڈ چینج۔ گوٚو، فاینَل یۄس زَن وۄنۍ ویلاسٹی آسہِ، سۄ آسہِ ڈِفرَنٛٹ۔ مطلب، وۄنۍ اگر یہِ کولیجن گوٚو، کولیجنہٕ پَتہٕ یُس زَن آسہِ، یُس زَن وۄنۍ، یُس زَن گۄڈٕنٮ۪تھ ٲس ma، یُس زَن ماس، کیٛازِ ماس روزِ سیم، ماس گژھِ نہٕ چینج کینٛہہ۔ اگر بالہٕ زٕ چھِ کٲشِر پٲٹھۍ، بالَن دۄن اگر ٹَکَر یی پانہٕ ؤنۍ، گوٚو، سُہ روزِ پَتہٕ بیٚیہِ سۄے بال، سۄ آسہِ پَتہٕ، تَتھ آسہِ بیٚیہِ سُے وزن، مگر خٲلی گژھِ تٕہٕنٛز ویلاسٹی چینج۔ گوٚو، اگر وۄنۍ یُس زَن یہِ ma گۄڈٕنیُک اوس، تَمِچ ویلاسٹی ٲس گۄڈٕنٮ۪تھ میوٗ a، وۄنۍ گٔے، بَنے سُہ نیوٗ a، مٲنۍتو تُہۍ۔ یِتھَے پٲٹھۍ یُس زَن mb اوس، تَمِچ یۄس زَن ویلاسٹی بَنے، سۄ بَنے نیوٗ b۔ یُس زَن law of conservation of momentum، سُہ کیٛاہ چھُ وَنان؟ گوٚو، اَسہِ چھِ پَتہ، گوٚو، یہِ چھُ اَسہِ by third law of motion، چھو تۄہہِ پَے، third law of motion۔ Third law of motion کیٛاہ چھُ دَپان؟ دَپان، یِم ہسا یِم فورس چھِ ایٚکٹ کران کُنہِ دۄن ڈِفرَنٛٹ باڈیٖزَن پٮ۪ٹھ، یہِ ہسا چھُ آسان اِکوَل اینڈ اَپوزِٹ۔ تَمیُک مطلب گوٚو، یُس زَن FAB چھُ، سُہ کَتھ چھُ برابر؟ سُہ چھُ برابر FBA یَس یا ماینَس FBA، کیٛازِکہِ یہِ چھُ اَپوزِٹ ڈایریکشَن منٛز۔ گوٚو، یہِ چھو تۄہہِ پَے، یہِ FAB کَتھ چھُ برابر؟ فورس چھُ آسان برابر mass into velocity, mass into velocity۔ تۄہہِ چھو پَتہ، یُس زَن اِنِشِیَل مومٮ۪نٹَم کَتھ اوس برابر اَسہِ؟ اِنِشِیَل مومٮ۪نٹَم کَتھ اوس برابر؟ گوٚو، مومٮ۪نٹَم چھُ آسان برابر، مومٮ۪نٹَم آسہِ بِفور کولیجن، سُہ کَتھ آسہِ برابر؟ سُہ آسہِ برابر ma ua، ma ua، ٹھیٖک، سُہ آسہِ ma ua، بیٚیہِ کیٛاہ آسہِ؟ بیٚیہِ یُس اِنِشَل مومٮ۪نٹَم یُس زَن B یُک آسہِ، سُہ کیٛاہ آسہِ؟ سُہ آسہِ mb ub، mb ub۔ گوٚو، یہِ چھُ، یُس زَن یہِ اَکھ چھُ، یہِ چھُ اِنِشِیَل مومٮ۪نٹَم، اِنِشِیَل مومٮ۪نٹَم۔ تہٕ یہِ اَکھ یُس زَن چھُ، یہِ چھُ فاینَل مومٮ۪نٹَم، یہِ چھُ فاینَل مومٮ۪نٹَم۔ اَسہِ چھُ پَتہ، یُس زَن چینج اِن مومٮ۪نٹَم، سُہ کَتھ چھُ آسان برابر؟ سُہ چھُ آسان برابر فورسَس۔ گوٚو، أسۍ کَرو یِتھ پٲٹھۍ، یُس زَن چینج اِن مومٮ۪نٹَم، أسۍ وَنو آفٹَر collision change in momentum, change in momentum, change in momentum for body A ؤنۍ توس تُہۍ، فار ایگزامپل، یہِ زَن چینج اِن مومٮ۪نٹَم گۄڈٕنِچ أکِس اوبجیکٹَس، گوٚو، سُہ کَتھ آسہِ برابر؟ گوٚو، تَمِچ یۄس زَن اِنِشَل ویلاسٹی ٲس ma ua، تہٕ یُس زَن تٔمۍ سُنٛد فاینَل مومٮ۪نٹَم، فاینَل مومٮ۪نٹَم کیٛاہ آسہِ؟ فاینَل مومٮ۪نٹَم اوس، یہِ گوٚو اِنِشِیَل، مطلب، وۄنۍ یہِ لیکھتو تُہۍ، P1 چھُ برابر یَتھ، P2 کیٛاہ چھُ اَمیُک برابر؟ سُہ چھُ برابر ma new a۔ گوٚو، یُس یِہُنٛد پانہٕ ؤنۍ یُس زَن ڈِفرَنٕس آسہِ، سُہ آسہِ برابر کَتھ؟ Rate of change of momentum چھُ تۄہہِ پَے، یُس زَن گوٚو rate of change of momentum گوٚو FAB، force acted on B گوٚو، سُہ چھُ آسان برابر rate of change of momentum، سُہ گوٚو P2 minus P1 divided by t۔ P2 کَتھ برابر چھُ ییٚتہِ؟ ma nu a minus ma mu a divided by t۔ گوٚو، ma نیرِ کیٛاہ؟ ma نیرِ کامن، نیرِ برابر nu a minus mu a upon t، upon t۔ گوٚو، یِتھَے پٲٹھۍ کیٛاہ آسہِ برابر؟ یِتھَے پٲٹھۍ یُس زَن FBA آسہِ برابر، سُہ آسہِ برابر کَتھ؟ سُہ آسہِ برابر ییٚتھۍ ٹٔرمِنالجی منٛز، مطلب، سُہ آسہِ ماینَس FAB یَس۔ گوٚو، FBA کَتھ آسہِ برابر؟ FBA آسہِ برابر، یُس زَن فاینَل ویلاسٹی چھِ ییٚمہِ سٕنٛز mb nu b minus mu b، گوٚو ڈِوایڈِڈ باے t، مگر یہِ چھُ ماینَسَس منٛز۔ یُس زَن mb نیرِ ییٚتہِ کانسٹنٹ، گوٚو یہِ کیٛاہ؟ یہِ نیرِ مطلب کامن، گوٚو nu b minus mu b divided by t۔ مگر اَسہِ چھِ پَتہ by third law of motion کیٛاہ چھِ اَسہِ پَے؟ By third law of motion چھِ اَسہِ پَے زِ FAB چھُ آسان برابر ماینَس FBA، مطلب، یِم چھِ پانہٕ ؤنۍ چھِ یِم اِکوَل ٹُو۔ گوٚو، أسۍ کَرو یِمَن سِمپٕلی کَرو أسۍ یِمَن پانہٕ ؤنۍ کیٛاہ؟ پانہٕ ؤنۍ کَرہوکھ أسۍ یِم اِکویٹ۔ گوٚو، یُتھُے أسۍ یِم اِکویٹ کَرو، أسۍ لیکھو ma nu a minus ma mu a divide by t، گوٚو t تہٕ t گژھِ اورٕ یورٕ کینسل، مطلب ڈِوایڈ باے t لیکھٕ بہٕ وۄنۍ تُہنٛدِ خٲطرٕ۔ گوٚو یِتھ پٲٹھۍ یہِ mb nu b plus mb mu b upon t، یہِ گژھِ کینسل t t۔ گوٚو اَتہِ کیٛاہ نیرِ برابر؟ اَتہِ نیرِ برابر ma nu a plus mb nu b a plus mb mu b۔ گوٚو، یُس زَن یہِ اکھ ٹٔرٕم چھِ، یُس زَن یہِ اکھ ٹٔرٕم چھِ، گۄڈٕنِچ اکھ یۄس زَن ٹٔرٕم چھِ، یَتھ چھِ أسۍ وَنان، کیٛازِکہِ یُتھُے اگر تُہۍ وٕچھِو، یَتھ منٛز چھِ نیوٗ اے تہٕ نیوٗ بی یِوان۔ گوٚو، یہِ کیٛاہ چھُ؟ یَتھ چھِ وَنان فاینَل مومٮ۪نٹَم۔ کیٛاہ چھُ یہِ؟ Final momentum. یُس زَن یہِ اکھ ٹٔرٕم، یہِ اکھ فُل ٹٔرٕم چھُ، اَتھ چھِ أسۍ وَنان، یہِ چھُ اِنِشِیَل مومٮ۪نٹَم۔ کیٛاہ چھُ؟ اِنِشِیَل، یَتھ منٛز چھِ میوٗ ٹٔرٕم یِوان، اِنِشِیَل مومٮ۪نٹَم۔ گوٚو، یِہوٚے چھُ لا، کیٛاہ چھُ یُس زَن Law of conservation of momentum کیٛاہ چھُ وَنان؟ یُس ہسا اِنِشِیَل مومٮ۪نٹَم چھُ آسان کُنہِ باڈی، تہٕ پَتہٕ یُتھُے سُہ کُنہِ سۭتۍ ٹَکران چھُ، پَتہٕ چھُ گژھان تٔمِس سپیٖڈِ پٮ۪ٹھ چینج، تہٕ یُس زَن تٔمۍ سُنٛد پَتہٕ فاینَل مومٮ۪نٹَم چھُ آسان، تُہُنٛد یُس زَن سَم چھُ، سُہ ہسا چھُ روزان سیم، سُہ چھُ روزان برابر، سُہ چھُ روزان کانسٹنٹ۔ اور یُس زَن مومٮ۪نٹَم چھُ آسان، the some of moment چھُ روزان کنزٔروٕڈ۔ اَمیُک مطلب گوٚو، یُس زَن ٹوٹل مومٮ۪نٹَم ہسا چھُ روزان conserved before collision and after collision۔ أتھۍ چھِ أسۍ وَنان law of conservation of momentum۔ وۄنۍ کَرو أسۍ بیٚیِس ویٖڈیوَس منٛز کوسچن سالو، کیٛازِکہِ دوٚیِم چیپٹر تہِ کوٚر اَسہِ کمپلیٖٹ۔ وۄنۍ کَرو أسۍ کوسچن سالو۔ مین فوکس چھُ زِ أسۍ گٔژھۍ اَمہِ سۭتۍ ہٮ۪کٕنۍ کوسچن سالو کٔرِتھ۔